مسلہٕ چھُ یِتھ پٲٹھۍ، درٛاوُس بہٕ ڈِپارٹمنٹ آف لا منٛز، یہِ چھِ سینٹرل یونیورسٹی آف کشمیٖر۔ سیٖزن چھُ خراب چلان، بس چھِ ہار میلان۔ اوترٕ سایکلِنگ اِوینٹ، ہار۔ اوترٕ پوسٹر کمپٹِشن یونیورسٹی منٛز، ہار۔ آز اوس سپیٖچ کمپٹِشن ووٚنمُت، کرنووُکھ یوٗتھ پارلیمنٹ۔ مےٚ پیوٚو ییٚتٮ۪تھ ییٚتٮ۪تھ مےٚ لیوٗکھمُت اوس لیڈیٖز اینڈ جینٹلمین، خواتین و حضرات، تَتٮ۪تھ پیوٚو مےٚ لیکھُن میڈم سپیٖکر، یِتھ کٔنۍ پارلیمنٹَس منٛز چھِ گژھان۔ تہٕ پَتہٕ پیوٚو مےٚ سپیٖچٕے بدلاوُن۔ وۄنۍ اوس تَمیُک سہل، ییٚتہِ تہِ ہار۔ آز گوٚو مےٚ کنٹِنیوٗسلی کم سے کم رٮ۪تھ ہاران اِوینٹَن منٛز، ییٚتہِ ییٚتہِ مےٚ پارٹِسِپیشَن کٔر۔ أتھۍ ژٕ وٕچھُتھ سٔجِتھ دٔجِتھ، یہِ چھُوا وٕچھان؟ أڑۍ چھِ وَنان یہِ چھُ شو آف۔ یہِ اوسُم کَمومُت یِمَن ؤرِیَن، تہٕ مےٚ دوٚپ وۄنۍ کَرو یوٗز، زَن چھِ لاسٹ ڈیز یونیورسٹی منٛز، باسُن گژھِ نہ کینٛہہ چھُ کوٚرمُت۔ تَمی موٗجوٗب چھُس بہٕ آز یِوان ٹاے واے لٲگِتھ بَڑٕ فارمَل، نَتہٕ چھِ فِزِکٕس وٲلۍ، أسۍ چھِ ہفتَس لاگان اَکُے ڈرٛٮ۪س۔ وَنُن اوسُم یی، ہار مانو نہٕ کِہیٖنۍ، اِنشاء اللہ لَڑو۔ فاروق صٲبَن ؤنۍ اَکھ اَصٕل کَتھ، دوٚپُن، "It's not about losing or winning, it's about participation. You all are winners until you participate, until you show up, you are winner." I will keep stick to this and inshallah I hope next time I will do better.